اتھ حدیث مبارکس پٮ۪ٹھ حضورو فرموو صلی اللہ علیہ وسلم، "انا وعلی، انا وعلی منی وانا منہ وہو ولی کل مومن من بعدی۔" علی چھُ میانہِ سۭتۍ اور حضرت مولائے کائنات چھُ پرٛٮ۪تھ کٲنٛسہِ مومنس مددگار میانہِ پتہٕ تہِ۔ سبحان اللہ۔ یتھ تھایہِ اَسہِ اوترٕ سیٹنگ کٔرِتھ ٹھیٖک، وۄنۍ اَتھ چھُ بیٚیہِ آمٕژ خرابی۔ اگر سُہ آسہِ کُنہِ جایہِ شبیر احمد، تٔمِس ؤنِو۔ حضورو فرموو بیٚیہِ جایہِ، "انا وعلی من نور واحد۔" بہٕ تہٕ مولا علی چھِ اکی نوٗرٕکۍ۔ سبحان اللہ۔ اکی نوٗرٕکۍ چھِ أسۍ۔ حضرت مولا علی بیٚیہِ بہٕ۔ أسۍ چھِ دۄنوَے اکی نوٗرٕکۍ۔ علی مع القرآن والقرآن مع علی۔ علی چھُ قرآنس سۭتۍ تہٕ قرآن چھُ مولا علیس سۭتۍ۔ سبحان اللہ۔ نہ علی قرآن سے جدا ہے، نہ قرآن علی سے جدا ہے۔ مرج البحرین چھِ زٕ دٔریاو۔ گۄڈنیُک دٔریاو چھُ مولا علی۔ امام حاکم چھُ المستدرکس اندر لیکھان حدیث مبارک، حضور فرموو، "انت سید"، اے علی، ژٕ چھُکھ سردار۔ سبحان اللہ۔ فی الدنیا والآخرۃ، دُنیاہس منٛز تہِ لُکن ہُنٛد سردار تہٕ ٲخرتس منٛز تہِ لُکن ہُنٛد سردار۔ سبحان اللہ۔ فرمان حضرت محمد عربی صلی اللہ علیہ وسلم۔ بیٚیہِ جایہِ فرموو ترمذی شریفس اندر، "ان تکون بمنزلۃ ہارون و موسیٰ ولا نبی بعدی۔" اے علی، چٲنۍ مثال چھِ مےٚ نِش تِژھٕے، یُس موسیٰ علیہ السلامس ہارون اوس سۭتۍ۔ سبحان اللہ۔ یِتھ کٔنۍ موسیٰ علیہ السلامس ہارون اوس رفیق، تِتھے کٔنۍ چھُکھ ژٕ مےٚ رفیق۔ سبحان اللہ۔ تہٕ یِم گٔے مولائے کائنات، علی المرتضیٰ شیر خدا کرم اللہ تعالیٰ وجہہ الکریم۔ امہِ پتہٕ چھُ بٔڑ شان، تھٔز شان فاطمۃ الزہرا ہُنٛد کوٚر اَسہِ تھوڑا بہت بیان۔ مگر یِم زٕ دٔریاو، یخرج منہم اللؤلؤ والمرجان، یِمو دۄیو دٔریاوو منٛز درٛاے زٕ لالہٕ کھُرِ۔ بہٕ چھُس دَپان، پے علم چون شمع باید گداخت، کہ بے علم نتوان خدا را شناخت۔ یِمَن کُس سمجھاوِ تُہۍ کھٔسِو گۄڈٕنِکِس صفس؟ یا چھِ یہِ وۄپَر کِنہٕ ییٚتکی چھِ یِم؟ یِم چھا ییٚتی؟ ہاں؟ 23 وُہُر چھُو نہٕ تۄہہِ شعوٗر یِوان، نا؟ کٔرِو حظ صف برونٛٹھ درست۔ یہِ وٕچھتن یا، یہِ گوٚو لیاقت احمد، مولانا لیاقت احمد۔ یہِ چھُ پانٛژھ شےٚ جُمعہ وٲتۍ مےٚ وَنان تہٕ مگر پٔتِم ٲٹھ رٮ۪تھ وٲتۍ مےٚ یِمَن وَنان صف ٲسۍ تو درست کَرٕنۍ۔ یِم گٔے ہمساین ہُنٛد حال چھُ۔ کٔرِو حظ صف، کٔرِو حظ درست، ہُپٲرۍ چھِنہ صفٕے یَلَے۔ حضرت محمد اشرف۔ یِم چھِ، مطلب، تہذیٖب چھُ کانٛہہ چیٖز۔ اَکہِ لَٹہِ چھِ سَمجھاوان، 10مہِ 15مہِ لَٹہِ چھِنہٕ سَمجھاوان۔ اَکی لَٹہِ چھِ وَنان بَس۔ عقل منٛدَس چھِ اَکی لَٹہِ وَنان۔ سُہ تہِ گوٚو بے عقل یُس بار بار سَمجھِ تہٕ بوزِ نہٕ۔ اَمہِ منٛز درٛاے زٕ لالہٕ پھٔلۍ۔ شاباش، زٕ لالہٕ پھٔلۍ۔ بیٚیہِ ٲسۍ زَن یِم نَرِ ؤٹِتھ تھاوان، یِتھ أڑۍ چھِ یِتھ نَرِ ؤٹِتھ زَن چھِ لَڑٲے کَرنہِ آمٕتۍ۔ سیوٚدُے چھِ تہذیٖب سان مٔشیٖد منٛز بیٚہوان۔ اَمہِ منٛز درٛاے زٕ لالہٕ پھٔلۍ۔ ؤنِو سٲری، کیٛاہ؟ زٕ لالہٕ پھٔلۍ۔ زٕ لالہٕ پھٔلۍ۔ ایک ہیرا اور دوسرا مونگی، ایک موتی اور دوسرا ہیرا۔ یِم درٛاے۔ تِم کٕم چھِ تِم زٕ لالہٕ پھٔلۍ؟ امام حسن مجتبیٰ۔ شاہ مرسلینس چھِ زٕے نوٗرِ عین، امام حسن، امام حسین۔ مختصر، 15 ماہ رمضان المبارک چھُ، ہجرتُک ترٛیٚیِم ؤری چھُ، حٲتم صٲبنِس گرس منٛز زاو بچہٕ ہنا اکھ، خوٗبصوٗرت، خوٗبصیٖرت، خبر دِنہِ آو جبریل امین علیہ الصلوۃ۔ ییٚلہِ آو جبریل علیہ الصلوۃ والسلام اور یہِ بچہِ زاو سٮ۪ٹھاہ خوٗبصوٗرت، چہرے مبارکہٕ پٮ۪ٹھ سیٖنے مبارکس تام زن چھُ محمد عربی صلی اللہ علیہ وسلم۔ یِژھٕے شکل، امی اندازٕ۔ یہِ کُس زاو؟ یہِ زاو حضرت امام حسن علیہ الصلوۃ والسلام۔ أمِس اوس ناو کرُن، فرموونس، اے علی، أمِس کیٛاہ کوٚرُتھ ناو؟ دوٚپنس، ٹاٹھہِ تاجدار، ژےٚ ورٲے کتہِ ہٮ۪کہٕ بہٕ ناوُک سوٗنٛچِتھ؟ تۄہہِ ورٲے ہٮ۪کہٕ نہٕ بہٕ ناوُک سوٗنٛچِتھ۔ مےٚ چھُ ناو أمِس کرُن، مگر تۄہہِ ورٲے ہٮ۪کہٕ نہٕ بہٕ أمِس ناو کٔرِتھ کینٛہہ۔ اورٕ آو جبریل علیہ الصلوۃ والسلام۔ دوٚپنس، ٹاٹھہِ نبی، کیٛاہ چھُو سوٗنٛچمُت ناو؟ دوٚپنس، یِتھ کٔنۍ ہارون علیہ الصلوۃ والسلامس زٕ نیٚچوۍ ٲسۍ، شبر تہٕ شبیر، بہٕ چھُس یِموٕے منٛز اکھ ناو یژھان۔ مگر دوٚپنس، جبریل، بہٕ چھُس عربی، اگر بہٕ أمِس شبر کرٕ ناو، شبرس کیٛاہ چھُ؟ یہِ چھُ سُریٲنی زبٲنۍ ہُنٛد لفظ۔ عربیَس منٛز کیٛاہ گژھِ شبرس ناو؟ دوٚپنس، حسن۔ سبحان اللہ۔ حضوٗرو کوٚر أمِس ناو امام حسن۔ سبحان اللہ۔ کیٛاہ کوٚرُس ناو؟ امام حسن۔ حسن، امام حسن، بوٚڑ بوے رسول رحمت، ییٚمِس حضرت امام حسین۔ سٮ۪ٹھاہ حلیٖم، سٮ۪ٹھاہ نرم، طبیعتس منٛز واریاہ سادگی، سٮ۪ٹھاہ خوٗبصوٗرت۔ فرماوان، ییٚلہِ صحابن اوس نبی سٕنٛدِ نیرنہٕ پتہٕ تہِ ٲسۍ پھیران حضوٗرن ہُنٛد صلی اللہ علیہ وسلم۔ یِم ٲسۍ یژھان زیارت کرٕنۍ، یِم ٲسۍ کھڑا کران امام حسن۔ سبحان اللہ۔ یِم ٲسۍ چہرے اقدس پٮ۪ٹھ سیٖنے مبارکس تام رلان حضرت محمد عربی صلی اللہ علیہ وسلم۔ تہٕ امام حسین ٲسۍ سیٖنے مبارک پٮ۪ٹھ پایہِ نازنیٖنن تام رلان حضرت محمد عربی صلی اللہ۔ حسن اور حسین مل کر پورا محمد بنتا ہے۔ سبحان اللہ۔ ونان اوس پوٗرٕ محمد عربی صلی اللہ علیہ وسلم۔ دوٚیِم پوش، دوٚیِم گۄلاب، دوٚیِم یہِ تاجدار کر آو؟ یہِ آو دوٚیِم تاجدار اَمہِ ساتہٕ، صُبحنُک وقت چھُ۔ حضرت ام فضل آے حضرت عباس رضی اللہ تعالیٰ عنہ سٕنٛز خانداری در خدمت حضرت محمد عربی صلی اللہ علیہ وسلم۔ اَتی کوٚرُن عرض۔ فقالت یا رسول اللہ، یتھ ہُرٲے تھوڑا اولہِ منٛز أنٛدرۍ چھُنہٕ میون آے۔ فقالت یا رسول اللہ صلی اللہ علیہ وسلم، انی رأیت، وۄتھ حض غلام قادر، یتھ ہُراو حض۔ وۄتھ حض تھوٚد، یتھ ہُراو تھوڑا اولہِ، بوزان چھُکھ نا؟ فقالت یا رسول اللہ صلی اللہ علیہ وسلم، انی رأیت حلما المنکر۔ ٹاٹھہِ تاجدار، مےٚ وُچھ آز راتھ کیُتھ سٮ۪ٹھاہ وُچاب خواب۔ شاباش، مےٚ وُچھ راتھ کیُتھ وُچاب خواب۔ بس۔ مےٚ وُچھ واریاہ خطرناک خواب، مےٚ وُچھ واریاہ وُچاب خواب آز راتھ کیُتھ۔ کیٛاہ وُچھُن؟ ما ہو؟ حضوٗرو فرموس، وَن۔ اے ام فضل، ژےٚ کیٛاہ خواب وُچھُتھ؟ قالت رأیت کانت قطعة من جسدک۔ ٹاٹھہِ تاجدار، یہِ چھُ یوٗتاہ زبردست، زبردست خوفناک خواب۔ ییٚمہِ ساتہٕ مےٚ یہِ خواب وُچھ، بہٕ گٔیَس پریشان، بہٕ گٔیَس بیدار۔ مےٚ دوٚپ، ٹاٹھہِ تاجدار، یہِ کوٗتاہ بھیانک خواب وُچھ مےٚ۔ مےٚ وُچھ تُہنٛدِس جسمِ مبارکس زن تہِ زٕ ٹُکرٕ گژھان۔ کٔژ ٹُکرٕ؟ زن تہِ تُہنٛدِس جسمِ مبارکس زٕ ٹُکرٕ گژھن۔ قطعت ووضعت فی حجری، مگر امہِ منٛز اکھ ٹُکرٕ یِوان، سُہ واتان میانہِ کۄچھِ منٛز، یا رسول اللہ۔ اکھ ٹُکرٕ حض یِوان، سُہ واتان میٲنِس کۄچھِ منٛز، میانہِ کھۄنہِ منٛز۔ ٹاٹھہِ تاجدار، گژھنا بہٕ، in other words، fit, گژھنا بہٕ پریشان؟ بہٕ کیٛاہ وَنو تۄہہِ، مےٚ اَمہِ انداز خواب وُچھ، یہِ سٮ۪ٹھاہ بھیانک خواب اوس، یا رسول اللہ۔ وۄنۍ وُچھ أمۍ خواب، مگر خوابس چھُ آسان تعبیٖر۔ شاباش، خوابس چھُ آسان تعبیٖر۔ مومن سُنٛد خواب چھُ نبوتُک 44 حصہٕ۔ سبحان اللہ۔ یہِ چھُنہٕ خٲلی آسان مومن سُنٛد خواب۔ مُسلمان سُنٛد خواب چھُنہٕ خٲلی آسان کینٛہہ، اتھ چھُ ضروٗر کانٛہہ نتہٕ کانٛہہ معنی۔ اَوَے ییٚلہِ تُہۍ خواب ٲسِو وٕچھان، اَتھ ٲسۍزیو نہٕ پانَے تشریح کران کینٛہہ۔ پانَے گژھِ نہٕ خوابَس لاگُن بیان کرُن۔ یہِ گژھِ کٲنٛسہِ عٲلمَس نِش گژھُن، کٲنٛسہِ بُزرگَس نِش گژھُن۔ ییٚلہِ تٔمِس نِش تُہۍ گٔژھِو، سُہ کرِ خوابَس صحیح طور تشریح، تَتھ نیرِ معنی تہِ۔ توٚرا فِکرِ؟ اَوَے اوس علامہ ابن سیرین خوابٕکۍ معنی وَنان۔ اَکھ شخص آو أمِس اَکہِ دۄہ، دوٚپنَس، نہ حظ، مےٚ وَنَکھ نا، مےٚ حظ وُچھ خوابَس منٛز نار ہٮ۪وان۔ دوٚپنَس، جلدی جلدی گژھ، چٲنِس مکانَس ہے وٕنۍ۔ بیٛاکھ شخص آو، دوٚپنَس، نہ حظ، مےٚ وُچھ نار ہٮ۪وان۔ دوٚپنَس، کَتٮ۪ن؟ دوٚپنَس، نہ حظ، ییٚتٮ۪تھ أسۍ رَنان چھِ۔ دوٚپنَس، جلدی گژھ، تَتہِ نیری خزانہٕ۔ سبحان اللہ۔ أکسٕے خوابَس چھِ ساس بٔدۍ معنی ہٮ۪کان۔ خواب چھُ آسان بر حقیقت، کِتھ کٔنۍ یہِ قرآن سۭتۍ، یا بنی انی ارا فی المنام۔ منام لفظ چھُ قرآن منٛز درٛامُت۔ اے میانہِ نیٚچوِ، مےٚ ہسا وُچھُے خواب۔ خوابٕے وُچھاو نا ابراہیم علیہ الصلوۃ والسلام۔ تُہۍ چھا مےٚ کُن؟ اہن حظ، بے شک۔ زٮ۪و ترٛٲیِو سٲری یَلہٕ۔ حضرت ابراہیم علیٰ نبینا علیہ السلام۔ ییٚتہِ یِیِو دُزانہٕ، دُزانہٕ بِہِو سٲری۔ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ یا بنی انی ارا فی المنام۔ مگر یِتھے کٔنۍ چھُ مےٚ فضل یِوان در خدمت حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم، رأیت کان قطعة من جسدک قطعت ووضعت فی حجری، فقال رسول اللہ صلی اللہ علیہ وسلم، رأیت خیرا۔ اے اُمِ فضل، ژےٚ وُچھُتھ واریاہ رُت خواب۔ سبحان اللہ۔ ژےٚ وُچھُتھ؟ واریاہ رُت خواب۔ کتھ کٔرِو سٲری، ژےٚ وُچھُتھ؟ واریاہ رُت۔ واریاہ رُت خواب۔ اتلد فاطمہ انشاءاللہ، انشاءاللہ تعالیٰ غلاما ما یکون فی حجری۔ اے اُمِ فضل، بوز، بوز۔ فاطم صٲبس زیٚیہِ نیٚچی ہنا، نُنٛدٕ بون بچہِ زیٚیَس، شوٗبہِ دار بچہِ زیٚیَس، یُس یہِ جسمُک ژےٚ ٹُکرٕ وُچھُتھ چٲنِس کھۄنہِ منٛز یِوان، گۄڈٕ یَتھ واتہِ سُہ فاطم صٲبُن نیٚچوٗ چانہِ کھۄنہِ منٛز۔ أمۍ کیٛاہ وُچھ؟ حضوٗرن ہٕنٛدِس جسمس گژھان بظٲہِر زٕ ٹُکرٕ۔ در حقیقت چھُ خوابس منٛز أمِس آمُت ہاونہٕ، اے اُمِ فضل، یُس یہِ حسین یی، یہِ چھُ نبی صٲبنہِ جسمُک اکھ ٹُکرٕ۔ سبحان اللہ۔ یہ حضور کے ہی جسم کا ایک، بت جو ہے وہ خاموش رہے، جو مومن ہے کہہ دے سبحان اللہ۔ سبحان اللہ۔ گویا چانہِ کھۄنہِ منٛز یی سُہ نبی صٲبُن اولاد صلی اللہ علیہ وسلم، سُہ آسہِ نہٕ گۄڈٕنٮ۪تھ کٲنٛسہِ ہٕنٛزِ کھۄنہِ منٛز کینٛہہ، بلکہِ چانی کھۄنہِ منٛز۔ فولدت فاطمة الحسین۔ دپان امہِ پتہٕ گوٚو ٹایم، فاطم صٲبس زاو امام حسین مجتبیٰ۔ کُس زاوُس؟ امام حسین مجتبیٰ علیہ الصلوۃ والسلام۔ زاو فاطم صٲبس اولاد، شوٗبدار اولاد، مرج البحرین، بینہما برزخ لا یبغیان، یخرج منہما اللؤلؤ والمرجان۔ یِمو منٛز درٛاے زٕ، موتی تہٕ ہیٖرا، مونگا تہٕ موتی۔ یِمو منٛز اکھ درٛاو امام حسن۔ تُہۍ دِیِو سٲری لولُک ندا۔ شہ مرسلینس چھِ زٕے نوٗرِ عین، امام حسن بیٚیہِ امام حسین۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ بتشبیہ تِمن سۭتۍ چھِ یِم عین و غین۔ امام حسن بیٚیہِ امام حسین، اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ فرماوان ییٚلہِ یِم زاے، یِہُنٛد کردار چھُ سٮ۪ٹھاہ رُت، یِہُنٛد گُفتار چھُ سٮ۪ٹھاہ رُت، یِہُنٛد طریٖقہٕ چھُ واریاہ رُت۔ اَتھ چھُ خۄش پانے ذاتِ پاکہِ حضرتِ۔ یِہنٛدِس کردارس، یِہنٛدِس گُفتارس، یِہنٛدِس وۄتھنس تہٕ یِہنٛدِس بیٚہنس چھُ پروردگار سٮ۪ٹھاہ خۄش۔ امام حسین علیہ الصلوۃ والسلام کوٗتاہ خوٗبصوٗرت تہٕ کوٗتاہ کردار وول۔ أمۍ سٕے امام حسین سُنٛد بوٗزِو تُہۍ، ییٚلہِ یہِ تختی اوس لیکھان تہٕ جبریل امیٖن چھُ فٲصلہٕ کرنہِ یِوان۔ یورٕ امام حسین علیہ الصلوۃ والسلام اَکہِ دۄہ تشریف آسان فرما، اورٕ شٲعر اکھ یِوان، یِہوٚے شعر پران، روایتن آمُت فرزک شٲعر یِہوٚے شعر پران۔ امام حسینن آسان 10,000 درہم اَمہِ ساتہٕ پانس نِش، یِم چھِ ییٖتیٛاہ خۄش گژھان، 10,000 درہم أمِس عطا کران۔ سبحان اللہ۔ اکھ کنیز چھِ یِوان یِمن نِش، یہِ چھُ پوش کران پیش، گُلدستہٕ اکھ پیش کران، دپان، "میرے حسین، یہ گلدستہ قبول فرما لو۔" امام عالی مقام چھِ أمِس دپان، "ژےٚ کوٚرُتھ پوش پیش، گژھ ژٕ گٔیکھ آزاد در راہِ ذاتِ پاکِ حضرتِ اللہ۔" یوٗتاہ سخی، یوٗتاہ عنایت وول، یوٗتاہ رحمت وول، یوٗتاہ رُت۔ یُتُے یوت نہٕ کینٛہہ، اَکہِ دۄہ چھِ امام عالی مقام علیہ الصلوۃ والسلام تشریف فرما۔ اکھ غلام اکھ آو یُس خدمتس منٛز اوس، یہِ اوس صُبحن شامن خدمت انجام دِوان۔ یہِ اوس پوشہِ وترُن کران امام حسین۔ بڑِ ؤنِو علیہ الصلوۃ والسلام او رضی اللہ تعالیٰ عنہ۔ یِمن اوس سٮ۪ٹھاہ یہِ خدمت کران، سٮ۪ٹھاہ پان فدا کران، مگر خدمت کران کران پیوٚو أمِس اَتھٕ منٛز اکھ قۭمتی پیالہٕ ؤسِتھ۔ یہِ پیوٚو پتھر تہٕ یہِ پیالہٕ پھُٹ۔ یہِ پیالہٕ پھُٹ۔ امام حسینن گوٚو چہرے مبارک متغیر۔ چھےٚ نا آسان بشری کیفیت؟ چہرے مبارک، أمِس ترٛٲوٕکھ تیز نظر، مگر ییٚلہِ نظر أمِس شخصس ترٛٲوٕکھ، مگر یہِ ما اوس عام غلام کینٛہہ، یُتھ امام اوس تِتھی ٲسۍ غلام تہِ۔ سبحان اللہ۔ تھدٮ۪ن امامن چھِ تھدی غلام آسان۔ یہِ ما اوس تیُتھ نوکر یُس أسۍ چرسہٕ باپار خٲطرٕ نوکر تھاوون، شراب خوری خٲطرٕ نوکر تھاوون، بلکہِ یہِ اوس قرآن زانن وول۔ حضورو فرمونا، العلی مع القرآن والقرآن مع علی۔ علی چھُ قرآنس سۭتۍ تہٕ قرآن چھُ مولا۔ شاباش، شاباش، قرآن چھُ مولا۔ انی تارک فیکم ثقلین، کتاب اللہ و عترتی اہل بیتی۔ مےٚ ترٛٲے تۄہہِ منٛز زٕ بٔڑۍ چیٖز، اکھ ترٛووُم خۄدایہِ سٕنٛز کِتاب، بیٚیہِ ترٛٲیِم پنٕنۍ آلِ رسول۔ گویا آلِ رسول چھِنہٕ کِتابہِ نِش جُدا۔ کِتاب چھَنہٕ۔ اہلِ بیتن نِش جُدا۔ ہے، سٲری ؤنِو حظ، کِتاب چھَنہٕ۔ اہلِ بیتن نِش جُدا۔ گوٚو ییٚلہِ نہٕ یِم اکھ أکِس نِش جُدٲیی چھِ، وٕچھِو، گرُک مۄہنیوٗ کیٛاہ چھُ وۄنۍ وَنان؟ یہِ دَپیو یورٕ جواب، اے حسین، مےٚ گٔے غلطی، مےٚ ژھُن گِلاس پھٕٹرٲیِتھ، مگر یہ قرآن کی بولی بولتا ہے۔ دَپان چھُس، والکاظمین الغیظ۔ سٲری پٔرِو اَکہِ لَٹہِ، والکاظمین۔ اَکہِ لَٹہِ پٔرِو بیٚیہِ سٲری، والکاظمین الغیظ۔ یہِ چھُس یورٕ جواب دِوان۔ دَپان چھُس، ہا میانہِ امام عالی مقام، ژٕ ما گژھ بدل خیالن کُن کینٛہہ۔ والکاظمین الغیظ، یِم خۄدایہِ سٕنٛدۍ بنٛدٕ چھِ آسان، تِم چھِ جہل ژاپان۔ سبحان اللہ۔ تِم چھِ جہل ژاپان۔ أمۍ کیٛاہ پوٚر قرآنٕچ؟ امام عالی مقام علیہ السلام چھِس یورٕ نظر ترٛاوان، وَنان چھِس، کظمت غیظی، مےٚ چوٚو جہل۔ سبحان اللہ۔ مگر یہِ چھُ بیٛاکھ پَران، تُہۍ تہِ پٔرِو سٲری، اعوذ باللہ من الشیطان الرجیم۔ زور دو آواز بلند، بسم اللہ الرحمن الرحیم۔ یہِ چھُ بیٛاکھ چیٖز پَران، والعافی عن الناس۔ والعافی عن الناس۔ یہِ چھُ بیٛاکھ لفظ پران، دپان چھُس، بیٚیہِ چھِ تِم لُکن کران معاف۔ شاباش، بیٚیہِ چھِ تِم لُکن کران معاف۔ والعافی نہٕ جالٕے یوت چٮ۪وان، بلکہِ چھِ لُکن پتہٕ امہِ پتہٕ معاف کران۔ یِم چھِس دپان، عفوک، اے غلام گژھ، امام حسینن تہِ کوٚرُے ژےٚ معاف۔ أمۍ پوٚر بیٛاکھ آیتُک ترجمہٕ، بیٛاکھ جُز، دوٚپنس، واللہ، واللہ یحب المحسنین۔ دوٚپنس، بے شک چھِ یِم خۄدایہِ سٕنٛدۍ بنٛدٕ آسن، تِم چھِ یقیناً احسان کرن وٲلۍ آسن۔ أمۍ دوٚپُس، انت فر، اے میانہِ غلام، اے میانہِ غلام، نیر، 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 وۄنۍ گوٚوُکھ ژٕ وۄنۍ آزاد۔ اکھ کوٚرمَے معاف تہِ، بیٚیہِ چوٚوُم جال تہِ، بیٚیہِ گوٚوُکھ ژٕ آزاد۔ یِہوٚے چھُ امام حسین علیہ الصلوۃ والسلام۔ اوے فرمو حضورو، اوے اوس حضورو فرمومُت، حسین منی وانا من الحسین۔ سٲری پٔرِو محبت سان۔ حسین منی وانا من الحسین۔ حسین چھُ میانہِ سۭتۍ تہٕ بہٕ چھُس حسین سۭتۍ۔ حضورو فرمو صلی اللہ علیہ وسلم، مع من احب حسینا احب اللہ، یُس حسینس سۭتۍ محبت کرِ، تٔمِس سۭتۍ چھُ محبت کران ذاتِ پاکہِ حضرت اللہ۔ احب اللہ من احب حسینا، یُس تہِ حسینس سۭتۍ محبت کران چھُ، تٔمِس سۭتۍ چھُ کران محبت۔ بڑِ ؤنِو سٲری، ذاتِ پاکہِ حضرت۔ معدوم نہ تھا، معدوم نہ تھا سایۂ شہِ ثقلین، اس نور کی جلوہ گاہ تھی ذات حسین۔ تمثیل نے، تمثیل نے سایہ کے دو حصے کیے۔ سبحان اللہ۔ اونچی کہہ دو سبحان اللہ۔ تمثیل نے سایہ کے دو حصے کیے، ایک سے بنے حسن، آدھے سے حسین۔ نصفس بنیو امام حسن۔ نصفس بنیو امام حسن۔ نہ، نہ، مےٚ چھِ بیدار لُکھ ضروٗرت۔ نصفس بنیو امام حسن۔ نصفس بنیو امام حسین۔ یعنی تمثیل، مثالن۔ مثالہِ گٔے زٕ حصہٕ۔ نصفس بنیو امام حسن، نصفس بنیو امام حسین۔ یِم چھِ زٕ موتی۔ توے فرمو ابو ہریرہ رضی اللہ تعالیٰ عنہ، قال رسول اللہ صلی اللہ علیہ وسلم، من احبہما، حضورو فرمو، ییٚمۍ یِمن سۭتۍ کوٚر محبت۔ آ، سٲری ؤنِو بیدار پٲٹھۍ، ییٚمۍ یِمن سۭتۍ کوٚر محبت۔ احبہما فقد احبنی۔ سبحان اللہ۔ ییٚمۍ یِمن سۭتۍ کوٚر محبت، تٔمۍ کوٚر نہٕ یِمن سۭتۍ محبت کینٛہہ، تٔمۍ کوٚر نبیَس سۭتۍ محبت۔ سبحان اللہ۔ ییٚمۍ یِمن سۭتۍ محبت کوٚر، تٔمۍ کوٚر نبیَس سۭتۍ محبت۔ ومن ابغضہما فقد ابغضنی۔ ییٚمۍ یِمن سۭتۍ بغض تھوو، تٔمۍ کوٚر نبیَس سۭتۍ بغض۔ یِم برونٛٹھ کَنہِ بِہِتھ چھِ، ؤنِو سٲری استغفر اللہ۔ تٔمۍ کٔمِس سۭتۍ تھوو بغض؟ امام حسین ہُنٛد محبت کٔمۍ سُنٛد محبت؟ امام حسین سُنٛد ذِکر کٔمۍ سُنٛد ذِکر؟ امام حسینس سۭتۍ عشق کٔمۍ سُنٛد عشق؟ امام حسینس زُو فدا کرُن کٔمِس پٮ۪ٹھ زُو فدا کرُن؟ امام حسینس پنُن کرٛٮ۪ہن ماز ونُن کٔمِس کرٛٮ۪ہن ماز ونُن؟ وۄنۍ ؤنِو سٲری کٔمِس کرٛٮ۪ہن ماز ونُن؟ گویا حضورو فرموو، یِم یِمن سۭتۍ محبت کرن، تِمو کوٚر نبیَس سۭتۍ محبت۔ یِم یِمن سۭتۍ بغض تھاون، تِمو کوٚر۔ شاباش، شاباش، تِمو کوٚر۔ تِمو کوٚر حضورن سۭتۍ بغض۔ اللہ بچٲیِن۔ یعنی حضور کرن وۄنۍ تشریح کٕمن سۭتۍ؟ حسنا و حسینا۔ سبحان اللہ۔ نہ، تُہۍ چھِو نہٕ بیدار کینٛہہ، بڑٕ ؤنِو سٲری۔ حسنا و حسینا۔ حضور فرماوان یِمے زٕ، یِمنٕے دۄن ہُنٛد چھُ محبت تھاوُن۔ اکھ گوٚو امام حسن، بیٛاکھ گوٚو امام حسین۔ البدایہ والنہایہ اندر علامہ ابن کثیر یہِ روایت انان۔ حضور حضور اکہِ دۄہ دعا کران، تجرید صحیح بخاری شریفس اندر حضور دعا کران، اللهم إني أحبهما۔ لولہٕ سان حضور دعا کران، دپان، خدایا، یِمن دۄنوٕنی سۭتۍ چھُے مےٚ محبت۔ سبحان اللہ۔ یِمن دۄنوٕنی سۭتۍ چھُے مےٚ محبت۔ اللهم إني أحبهما۔ یِمن دۄن سۭتۍ چھُ مےٚ محبت۔ وأحب يحبهما۔ خدایا، بہٕ تہِ چھُسے منٛگان، یِمن دۄن سۭتۍ چھُ مےٚ محبت۔ اگر یِمن سۭتۍ کانٛہہ محبت کرِ، تٔمِس سۭتۍ کٔرۍ زِ ژٕ محبت۔ سبحان اللہ۔ یہِ کوٗتاہ تھوٚد دعا چھُ۔ سبحان اللہ۔ اگر تُہۍ امام حسینن سۭتۍ محبت کٔرِو، تۄہہِ سۭتۍ کُس کرِ محبت؟ اللہ اللہ۔ ہے، ؤنِو حض بڑِ۔ ذاتِ پاکِ حضرت اللہ۔ اَکہِ دۄہ چھِ امام عالی مقام تشریف فرما۔ یِمن سۭتۍ اوس یار اکھ گِنٛدان، یِمن سۭتۍ بچہ۔ لۄکٕٹۍ بچہِ چھِنہ پانہٕ ؤنۍ گِنٛدان۔ امام حسینن اوس یار، لۄکُٹ بچہِ۔ حضور چھِ أمِس وٕچھان، یہِ چھُ گِنٛدان۔ پتہٕ گوٚو وقت اکھ، حضور چھُ صحابن سۭتۍ پکان، وتہِ پٮ۪ٹھ چھِ یِم پکان، تاجدار انبیاء صلی اللہ علیہ وسلم۔ یِمو کوٚر أمۍ سٕنٛدِس دوستس بوس۔ سبحان اللہ۔ بیٚیہِ روٚٹُکھ نالہٕ مٔتۍ۔ تۄہہِ چھا توجہ؟ کیٛاہ روٚٹُکھ؟ نالہٕ مٔتۍ۔ اکھ کوٚرُس بوس، بیٚیہِ روٚٹُکھ نالہٕ مٔتۍ۔ اکھ کوٚرُکھ أمِس بوسہٕ، بیٚیہِ روٚٹُکھ نالہٕ مٔتۍ۔ بیٚیہِ روٚٹُکھ نالہٕ مٔتۍ۔ نالہٕ مٔتۍ۔ صحابہٕ آے، صحابہٕ کوٚر سٹارٹ، تاجدار صلی اللہ علیہ وسلم، نہ حض، عجیٖب کیفیت کوٚروٕ تۄہہِ۔ شُرٮ۪و منٛز کوٚروٕ أمِس تۄہہِ بوس تہٕ بیٚیہِ کوٚروس نالہٕ۔ حضوٗرن فرموو، بوٗزِو، اَکہِ دۄہ اوس نا امام حسین پکان۔ سبحان اللہ۔ یہِ اوس تٔمِس سۭتۍ گِنٛدان۔ سبحان اللہ۔ شاباش، یہِ اوس تٔمِس سۭتۍ گِنٛدان۔ یہ میرے حسین کے ساتھ کھیل رہا تھا۔ سبحان اللہ۔ میں نے اس کو دیکھا، میرا حسین ننھے پاؤں سے مٹی پہ کھیل رہا تھا۔ مےٚ ژوٚس ہیوٚر تہٕ بۄن کران، مگر واے، یہِ لۄکُٹ بچہٕ کوٗتاہ اعتقٲدۍ۔ یہِ اوس یِہوٚے میٚژ تُلان تہٕ یِہوٚے اوس پننِس رویَس منٛز۔ سبحان اللہ۔ أمِس اوس عشق یوٗتاہ، لول یوٗتاہ۔ یہِ اوس دَپان، امام حسین سٕنٛدِ پایہِ مُبارکہٕ تَلہٕ یۄس میٚژ وَتھِ، سۄ ترٛاوٕ نہٕ بہٕ پتھر کینٛہہ۔ یہِ اوس سۄے میٚژ پانَس مَتھان، یُس حسینَس سۭتۍ محبت کرِ، تٔمِس سۭتۍ کیٛازِ کرِ نہٕ محبت محمد رسول اللہ؟ حضوٗرو دیُت جواب، دوٚپُکھ، میانیو صحابو، گواہ روٗزِو، أمۍ کوٚر نا میٲنِس حسینس سۭتۍ محبت؟ یہِ لولہٕ ناو، أمۍ کوٚر نا میٲنِس حسینس سۭتۍ محبت؟ گواہ رہو، گواہ روٗزِو سٲری، یاد تھٲیِو سٲری، أمۍ کوٚر حسینس سۭتۍ محبت۔ قیامتٕکۍ دۄہ کرِ شفاعت مٲلِس ماجہِ سان پانے محمد صلی اللہ علیہ وسلم۔ یہِ چھُ وۄنۍ سانہِ مٹہِ۔ أمۍ کوٚر نا سٲنِس حسینس سۭتۍ محبت؟ رسول رحمت صلی اللہ علیہ وسلم فرماوان، قال رسول الله صلى الله عليه وسلم: الحسن والحسين سيدا شباب أهل الجنة۔ امام حسن تہٕ امام حسین چھِ جنتی جوانن ہٕنٛدۍ سردار۔ سبحان اللہ۔ رسول رحمت صلی اللہ علیہ وسلم فرماوان، یِم زن یِم زٕ چھِ، زٕ شہزادٕ، جنتس منٛز یِم دٲخل گژھن، تِمن ہٕنٛدۍ سردار چھِ امام حسن تہٕ امام حسین۔ توے ونیاو علامہ اقبالن، دوٚپُن، اسلام کے دامن میں بس اس کے سوا کیا ہے؟ اسلام کے دامن میں بس اس کے سوا کیا ہے؟ اک ضرب ید اللہی، اک سجدہ شبیری۔ دوٚپُن، اسلامس منٛز کیٛاہ چھُ اَمہِ علاوٕ؟ یا چھُ حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛز شہادت، ییٚلہِ تٔمۍ نیٚچوٗ لوگ قۄربان کرُن، یا چھُ رسول کریم صلی اللہ علیہ وسلم ہٕنٛز قۄربٲنی، بیٚیہِ اگر چھُ، سُہ چھُ امام عالی مقامن ہٕنٛز شہادت۔ سبحان اللہ۔ سُہ چھُ امام عالی مقامن ہٕنٛز شہادت۔ فرمو رسول رحمت صلی اللہ علیہ وسلم۔ فرمو، "من مات علی حب آل محمد"، شاباش، "من مات علی حب آل محمد مات شہیدا"۔ سبحان اللہ۔ اگر ژےٚ آلِ رسولن ہُنٛد محبت چھُے دِلس منٛز، ژٕ موٗدُکھ، ژٕ درٛاکھ ییٚمہِ دُنیا، یہِ نہٕ یہِ دَپٮ۪کھ ژٕ موٗدُکھ ہنٛگتہٕ منٛگَے ژٕ درٛاوُکھ، بس ژٕ کیٛاہ موٗدُکھ، عام موت کیٛاہ آوُے، بلکہِ دٔپۍ زِ بہٕ موٗدُس شہیٖد۔ سبحان اللہ۔ ومن مات علی بغض آل محمد، یُس شخص نبی سٕنٛدٮ۪ن اولادن ہٕنٛدِس بغضس منٛز موٗد، اگر سُہ کعبُک طواف تہِ کرِ، اگر سُہ حجرِ اسودس تہِ پھیرِ، اگر سُہ نماز تہِ پرِ، اگر سُہ زکوٰۃ تہِ دِیہِ، اگر سُہ حج تہِ ادا کرِ، اگر سُہ تلاوت تہِ کرِ،